ییٚتہِ پٮ۪ٹھ ہیوٚر چھُ کھٮ۪نُن یہِ یوٚتام چھُ واتان یہِ آب فٔسٹ کلاس پٲٹھۍ یَتھ اگر یَتھ پٮ۪ٹھ دَہَن دۄہَن تہِ روٗد ییٚتٮ۪ن آب ژورَن دۄہَن تہِ روٗد ییٚتٮ۪ن آب شٮ۪ن دۄہَن تہِ روٗد ییٚتٮ۪ن آب مگر یوٚتام چھُ واتان کَمپٕلیٖٹ آب ییٚتہِ ہیوٚر چھُنہٕ یِمَن گَرَن یہِ کینٛہہ لیکِن یِم کٔرِنۍ اَسہِ تہِ فٲصلہٕ اَسہِ کِتھ کیٛاہ کَرن کیٛازِ سَرپَن چھُ زیادٕ پَہنَس سٲنۍ بٔستی یُس زَن نَیہِ بٔستی چھِ کۄکٕے محلہ چھِ ٹنٛگوٕے محلہ چھِ یُس زَن بٔدٕرحالَن چھِ نٮ۪صٕب پٮ۪ٹھ بۄن کُنَتھ ہیٚکہِ چٔلِتھ اگر ییٚتہِ پٮ۪ٹھ ہیٚرٕ کَنہِ اَسہِ گرٛیٖڈ لَگہِ پرٛٲنِس کُنَتھ یہِ ہیٚکہِ چٔلِتھ نٮ۪صٕب نٮ۪صٕب کھۄتہٕ زیادٕ گام گژھِ یَتھ پٮ۪ٹھ یہِ حظ یہِ آباد کَنٮ۪کٹ اور پَتہٕ یُس زَن باقٕے آب چھُ اَسہِ بَچان یُس زَن ناگہٕ ناڈ آب چھُ اَسہِ بَچان اگر سُہ آب یِم تَتھ بٔستی کَرن یَتھ زَن مطلب یہِ آب ہیٚکہِ نہٕ وٕنکٮ۪نَس وٲتِتھ اور جِناب یُس تِمَن چھِ تیٚلہِ چھِ مُشکِلات بَڑان لیکِن باقٕے بٔستی چھِ أسۍ سفر کَران أسۍ چھِ پرٛٮ۪تھ کُنہِ جایہِ آسان پَتھٕے حظ أسۍ چھِ پرٛٮ۪تھ کُنہِ جایہِ کُنہِ تہِ مَسلَس منٛز اگر کانٛہہ آسہِ تہٕ یہِ بٔستی چھِ آسان بِلکُل یہِ حظ یہِ خاص یَتھ نہٕ واتان کُنہِ رَنٛگ یہِ ہاں اوٚتانٮ۪تھ